واے خۄدایا، مےٚ چھُ باسان کیٚنٛہہ کارا کَرہاو بیکٲری چھِ، سٲری چھِ پونٛسہٕ زینان، وٕچھ تہٕ مےٚ نابہٕ کارَس کُن. ہاے خۄدا، اسلام علیکُم خان صٲب، چھا ٹھیٖک اَصٕل پٲٹھۍ؟ وعلیکُم السلام شاہد صٲب، ٹھیٖک چھُو؟ اہن حظ بَس ٹھیٖک الحمدُاللہ. کیٛاہ دٔلیٖل، خٲرٕے چھا؟ بَس حظ خٲر الحمدُاللہ. تۄہہِ آیوٕ نہٕ سون کُن نہ؟ اَسہِ دوٚپ خٲرٕے چھا یور پرٛژھو. خۄدایا، یی اوسُس پانَس سۭتی وٕنۍ سونٛچان، بوزدان بیکٲری چھِ، نہ چھُ کُنٮ۪ن پونٛسہٕ یِوان، نہ چھُ کیٚنٛہہ، کیٛاہ کَرو؟ تۄہہِ چھو پاے کارا اکھ چھُ مےٚ نظرِ تل. اچھا، کیٛاہ کارا؟ ہے تۄہہِ کیٛاہ چھو، رۄپیہِ گٔژھ یِنۍ رُدٕکۍ پٲٹھۍ وۄڈَے بیٚیہِ لُکھ سوزان. اما کار کیٛاہ چھُتھ وۄنۍ وَن مےٚ تہِ. بِلکُل، بہٕ گوس چہلہٕ، ژٕ گوکھ پیٖر. گۄڈٕ وٕچھو نہ رٮ۪تَس کِژھ چھِ خطرناک. اچھا نیر نیر سا، چلو بہٕ کَرے تیٚلہِ تَیٲری، بہٕ سوزَے ناو واو. وٕچھ خۄداے کَپٲرۍ چھُ سوزان، نیر ژٕ نیر ژٕ نیر ژٕ سوال. وٕچھ تہٕ خۄداے چھُنہٕ زانٛہہ ترٛاوان کٲنٛسہِ، وٕچھ تہٕ کَپٲرۍ سوزان کار. پَگلی پٮ۪ٹھ چھُس پیٖر بَنُن. پیٖر صٲب، مےٚ حظ کَرِ زٕ کامہِ حظ. اکھ تھوٚو مےٚ زٔمیٖنَس زٕ ترٛکھ وٕچھِتھ، یہِ چھا وۄنۍ اَتھ، بیٚیہِ مٔریٖض زٕ ژور تہِ اَنرٲیِم. شَبَش، یَتھ زَنگ تہِ دِ، یَتھ زَنگ تہِ دِ. مٔریٖض کَتہِ چھِ، مٔریٖض کَتہِ چھِ؟ کیٛاہ چھِنہٕ پَکان حظ، اور چھُنہٕ تاوان زَن تہٕ نوٚن کیٚنٛہہ پَکان، نہ چھَنہٕ پَکان. وۄنۍ وٕچھ نا بہٕ کۄس کٲم کٔرٕس. اللہ اللہ گوٚبُر، یَتھ تہِ دِ، یَتھ تہِ دِ. اللہ اللہ اسلامُ علیکُم حاضریٖن جماعت. وعلیکُم وعلیکُم. پیٖر صٲب ٹھیٖک چھُوا؟ اوا اصل پٲٹھۍ لگان، اصل پٲٹھۍ. پیٖر صٲب یہوے چھُ کسٹمر، أمِس چھِ ہمساے خراب. شاباش، ہمساے چھی گبر خراب. پیٖر صٲب اہن حظ، مےٚ تہِ حظ باسان تی. کیاہ دٔلیٖل گژھان؟ پیٖر صٲب، أسۍ حظ أنے گٲڑۍ، مےٚ باسان تَتہِ پٮ۪ٹھ حظ چھِ تِم پَتے لٔگِتھ، تِمن چھُنہٕ خۄش یِوان کیٚنٛہہ. ژےٚ چھی تٲیٖز تِمو کٔرمٕتۍ لگس، ژٕ مان میون یا نہ مان. اہن حظ پیٖر صٲب، بیقرٲری چھِ، کِہینۍ چھِنہٕ ہٮ۪کان کٔرِتھ. آ کَتھ تھٔج میٲنۍ یاد، تٲیٖز چھی کٔرمٕتۍ، کیاہ چھی کٔرمٕتۍ؟ اچھا پیٖر صٲب، تہٕ وۄنۍ کیاہ چھُ مےٚ تیٚلہِ کَرُن؟ ییٚتہِ چھِ ترٛٮ۪ن قٕسمَن ہٕنٛدۍ تٲیِز، اَکھ گوٚو ساسُک چھُے رٮ۪تَس پٮ۪ٹھ، بیٛاکھ گوٚو دۄن ساسَن ہُنٛد چھُے ترٛٮ۪ن رٮ۪تَن پٮ۪ٹھ، بیٛاکھ گوٚو پانٛژَن ساسَن ہُنٛد چھُے ؤریَس پٮ۪ٹھ. ژےٚ کُس اَکھ چھُے ضوٚرَتھ؟ پیٖر صٲب، وۄنۍ کٔرِو پانٛژَن ساسَن ہٕنٛدِس کَم کیٚنٛہہ. اللہ، پونٛسہٕ کوٗتاہ چھُے چَندَس؟ اللہ، مےٚ حظ چھُنہٕ کِہیٖنۍ چَندَس، البتہ اے ٹی ایم حظ چھُم چَندَس. اللہ، اَدٕ کیٚنٛہہ چھُنہٕ پَرواے، گوٚبرا دِسا أمِس سا مِشیٖن اُکُن. اللہ سَسا دِیو، اللہ سَسا دِیو، اللہ سَسا دِیو، اللہ پیٖر صٲب کٲم گژھِ حظ، یہِ کٲم گژھِ، کٲم گژھِ سُپر کام. اللہ پیٖر زبردست، اللہ چلو گوٚبرا، أمِس دِ واٹس ایپ نمبر رَٹ أمِس، أمِس ترٛاوٕ بہٕ پَتہٕ تِم فٔتلہٕ واٹس ایپس پٮ۪ٹھ. چلو واٹس ایپس پٮ۪ٹھ فٔتلہٕ. پیٖر صٲب، واٹس ایپس چھا فٔتلہٕ گژھان؟ ژےٚ تَری نہٕ فِکرِ، أسۍ کٕم پیٖر گٔے، أسۍ گٔے ماڈٲرٕن. اللہ اللہ تُلِو حظ، تۄہہِ ووتوا؟ پیٖر صٲب کٲم درٛایہِ جانٕے، کَسٹمَر چھا رُتُے، واریاہ اَصٕل واریاہ اَصٕل. یہِ چھِ ژور أنمٕتۍ، تُہۍ ٲسِو نہ دَپان ژٕ کَتہِ چھُ غٲب گژھان؟ تیٚلہِ کَتہِ رَٹہٕ ہا ژٕ بہٕ پاٹنر، یہِ چھُ آسان بروس. بِلکُل بِلکُل، بیٚیہِ چھِ زٔمیٖنَس زٕ ترٛکھ تہِ تھٲمٕتۍ وٕچھِتھ. کیٚنٛہہ چھُنہٕ کیٚنٛہہ چھُنہٕ، وَلہٕ کیٚنٛہہ چھُنہٕ پَرواے، تور تہِ دِمو نظر. وۄنۍ تھٲے زِ میون تہِ خیالٕے، مےٚ ٲس بایِک اَنٕنۍ، کر ژٕ ژھۄپہٕ، مےٚ ٲس نیٚچِس بایِک اَنٕنۍ. اللہ بایکہِ ترٛٹھ چھَس، وَلہٕ سۄ تہِ واتہِ اِنشاء اللہ. اللہ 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 اد حظ پیٖر صٲب، بہٕ نیرو. نیرِو نیرِو تُہۍ، وَنو نہٕ بیاکھ کانٛہہ پھسٲیِتھ. نیر نیر، آ لگس آ لگس، مےٚ سا چون احسان گژھیم نہٕ زانٛہہ مٔشِد. نیر حظ پیٖر صٲب، نیر سا نیر سا ژٕ نیر سا، أمِس دِ نظر، یی ژوٚلا بیٚیہِ بوزہا تَمہِ. اللہ اللہ، اَما یہِ چہلہٕ کَتہِ، یہِ چھُ نُنٕے، یہِ اوس دَپان بہٕ سوزٕ کھی مٔریٖض، خبر کوٚت چھُ گوٚمُت تاوَن سا.
پیر صاحب دادل کیا دل ہاٹ فیل چھن ہاتس کر ہمسائے ون واشنگ مشین اچھا فریج اونک پیر صاحب لا کرن اچھا تو پننے سے یا یارس پوچھ پیر صاحب بکیا کر پیر صاحب میں ونتو کی تمن کر تو کی میں تم پر کام تم پر کام چاکم ونی واشنگ مشین تم سنک بہ ہمسائے نیست نابود کریت پیر صاحب باوت سن شلو امیادو پیر صاحب سوئی کر ہم کی اللہ کیا چن کیا چن پر اور صبح نیمو اس توڑ صبح نیمو اس تو دیتا کہ مو بات پھلا کڈ گرا تھے جن نیر کیا چن کیا چن زکر اللہ پیر صاحب اللہ پرابلم کا سال اللہ زکر دپینا ہمسائے کرک بہ نیست نابود سنک کریت پیر صاحب اللہ تو یہ صبح اللہ پیر صاحب بے گس بے ما اس سو اللہ اوا بانن پنن چہل سوت نیر چرب سوال تلو ہاس پیر صاحب نیر ہاس دے اللہ چنیر چنیر ان کے اللہ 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 اسلام علیکم دوستو وچھو تو یہ سون ویڈیو ایم ویڈیو مقصد نیت دویمس پارٹ ٹو اس مز اگر ویڈیو پسند آو لائک چھ کرن شیئر چھ کرن کمنٹ چھ کرن تے بیچ سون چینل سبسکرائب کرن